پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗر کُٹھ۔ آز چھُ مےٚ حسبِ دستوٗر، حسبِ رِوایت، حسبِ معموٗل تُہنٛدِ باپتھ بیٛاکھ اکھ کٲشِر دٔلیٖل أنمٕژ۔ تہٕ اتھ دٔلیٖلہِ چھُ ناو پژھ۔ دپان چھِ، پتھ کالہِ اوس برہمنا اکھ سٮ۪ٹھاہ عبادت گُزار۔ عیال بٲری سببہٕ اوس نہٕ رادس واتان تہٕ نہٕ ہوٗنٛزِس۔ راتس اوس دَیہِ سٕنٛز عبادت کران تہٕ دۄہس مٔزوٗرۍ مشقت۔ یوٗتاہ پانہٕ نیک تہٕ نرم مِزاز اوس، تیٖژاہ ٲسٕس زنان تیز تہٕ تٮ۪لان، ییٚمہِ کِنۍ سۄ تس سخ تنگ ٲس کران۔ اکھ دۄہا بنیو، سُہ گوٚو کامہِ، اما کُنہِ بنییس نہٕ کٲم۔ شامن ووت کھوٗژۍ کھوٗژۍ گرٕ واپس۔ ییٚلہِ زنانہِ چھنوٕے اتھو وُچھ، سۄ دارییس دۄکرُن ہٮ۪تھ تہٕ لٔجِس ژسنہِ والنہِ۔ دوٚیمہِ دۄہ درٛاو بیٚیہِ مٔزوٗرۍ ژھانٛڈنہِ، اما امہِ دۄہ تہِ پوٗریوس نہٕ ڈٮ۪کس۔ گرٕ ییٚلہِ ووت، اتہِ وُچھِن شُرۍ بۄچھِ سۭتۍ چھۄرٕ چھۄرٕ کران۔ جگرس گٔیس یہِ وُچھِتھ کباب، کرِ ہا تہٕ کیٛاہ؟ لہذا سٲوِن شُرۍ فاقے فُکرے، پانس کیٛاہ پیٚیس نہٕ نِندرا وِندرا کینٛہہ۔ سونٛچان چھُ زِ بھگوانن چھُ ووٚنمُت زِ بہٕ چھُس شام سپدن برونٛہہ کنہِ تل کِس کٔمِس تام روزی سوزان۔ اگر یہِ کِتابہِ اندر چھُ تہٕ اتھ منٛز چھُ پزر، تیٚلہِ کیٛازِ لوٚگ از میٲنِس عیالس فاقہٕ؟ یہِ سونٛچنہٕ پتہٕ ووٚتھ تھوٚد تہٕ مٕژرٲوٕن کِتاب۔ اتہِ وُچھُن بالکل یی لیٖکھِتھ۔ دوٚپُن، ہاے، یہِ ہا بسا چھُ سراسر غلط۔ یہِ کتھ گٔیہِ جان کِتابہِ منٛز ژٹنہِ؟ یہِ ؤنِتھ تُلُن قلم تہٕ ترٛووُن اتھ چھوٗ۔ امہِ پتہٕ ووٚتھ تہٕ دیُتُن دراز۔ دپان ونن وول وۄستاد دوٚیمہِ دۄہ صُبحن ووٚتھ تہٕ درٛاو کٲم ژھانٛڈنہِ۔ دۄہس زُو ژٔٹِتھ زیٖنِن کٔژ تام پونٛسہٕ تہٕ تِمن ہیوٚتُن ٲٹھ سیرا تہٕ ووت گرٕ۔ اما یُتھُے آنگنس اندر ژاو، اتہِ وُچھُن بدلٕے عالم۔ پرٛٮ۪تھ طرفہٕ دوے تہٕ کامہٕ دیو لوٚگمُت۔ گُمان گوٚو زِ کوٹھ ما ژاو کُنہِ وۄپر گرس منٛز۔ مگر دروازس پٮ۪ٹھ وُچھِن پنٕنۍ آشِنۍ اسوٕنہِ ہۄنجہِ تہٕ ڈٮ۪کہٕ مٕژرٲوِتھ لولہٕ نریو تس استقبالس پراران۔ ییٚلہِ برٛاندس پٮ۪ٹھ کھوٚت، آشِنۍ اپرونس نابد پھوٚلا تہٕ اسان اسان ووٚننس، "از ژٔج اسہِ عمرِ ہٕنٛز گٹہٕ تہٕ وٮ۪ژھے۔ چٲنۍ أکۍ یارن تھٲوۍ أسۍ عبدالآباد کٔرِتھ تہٕ ہٲتھی کٔرِتھ۔ دَے کٔرنس عمرِ برکت تہٕ بیٚیہِ ٲسنس رُمہٕ رِشُن آے۔" یہِ بوٗزِتھ پیوٚو برہمن سونٛچس زِ اما میون کُس یار چھُ یوٗتاہ أمیٖر تہٕ ییٚمۍ میانہِ باپتھ یوٗتاہ سودا سلف اوٚنمُت چھُ؟ خبر کس تام چھُ برٛم لوٚگمُت، نتہٕ ما چھُ میانہِ گرٕ واجنہِ کانٛہہ سیوٚد ہوٚل ناوِ وولمُت۔ برہمن لوٚگ آشنہِ پرٛژھنہِ زِ اوس کُس سُہ شخص؟ یہِ بوٗزِتھ ؤژھ زنان تس، "زن نہٕ کینٛہہ زانکھ، لاگ کٔلِس ڈوٚل، یہِ اوسُے سُے یتھ ژےٚ راتھ کتہِ تام زٮ۪و چھے ژٔٹمٕژ۔ بِچٲرِس اوسُس رتھ وسان۔ اکھتُے ووٚننم، خاندارس ؤنۍ زِ مےٚ دِ یتھ زیوِ ٹیب، یُتھ یہِ رتھ ہارُن بنٛد گژھٮ۪م۔" سُہ ووٚتھُس تورٕ، "ون بکواس، مےٚ کتھ چھِ زٮ۪و ژٔٹمٕژ؟ مےٚ ون سورُے قصہٕ زِ اوس کُس تہٕ ناو کیٛاہ اوسُس۔" آشِنۍ ؤژھٕس، "ییٚلہِ صُبحٲے ژٕ شہر کُن درٛاکھ کامہِ، ژےٚ پتے آو گُرۍ وول اکھ۔ گُرِس پٮ۪ٹھ ٲسٕس ٹھیلہٕ ہنا، دوٚپُن، 'خاندار کتہِ چھُے؟' بہٕ ؤژھٕس زِ سُہ چھُ کامہِ گوٚمُت۔ تورٕ دوٚپنم، 'تیٚلہِ رٔٹۍتو یہِ ٹھیلہٕ، بہٕ نیرٕ واپس۔' اسہِ کھول ٹھیلہٕ ہیوٚر، ییٚلہِ اسہِ ٹھیلہٕ پھیُر، تتھ اندر ٲسۍ لال، جوٲہِر تہٕ مۄختہٕ بیٚیہِ اشرفی۔" ٹھیلہٕ واپس دِتھ لٔگِس أسۍ وننہِ زِ ژٕ کُس بہ چھُکھ، یِم لال جوٲہِر کتہِ أنِتھ؟ سُہ ووٚتھ تورٕ در جواب، "چٲنِس خاندارس تہٕ مےٚ ٲس پانہٕ ؤنۍ دارٕ ہورٕ۔ راتھ شامن آسہِ ہے نہٕ تۄہہِ کینٛہہ تہِ کھٮ۪نہٕ باپتھ۔ تٔمۍ کٔرنم خشمہٕ سان وُگراے۔ مےٚ ییٚلہِ نہٕ پہرا کینٛہہ ووٚنُس، سُہ ووٚتھ تہٕ ژٔٹنم زٮ۪و۔" یی ونان ونان ہٲوٕن زٮ۪و۔ تتھ ٲسٕس زٕ اڈٕ گٲمٕتۍ تہٕ رتھ اوسُس دِگنہِ وسان۔ گاش دارس توٚر یہِ بوٗزِتھ سورُے فِکرِ تہٕ پوٚت کھورے درٛاو واپس۔ زنانہِ دوٚپنس، "ہے، کوٚتوٗ درٛاکھ، کوٚتوٗ گژھکھ؟" دوٚپنس، "تس بِچٲرِس دِمہٕ زیوِ ٹیب۔" یی ونان ونان ووت أکِس تپہٕ ونس منٛز تہٕ پتہٕ آو نہٕ زانٛہہ تہِ گرٕ۔ یِتھ پٲٹھۍ سپٕز یہِ کہانی ختم۔ تِم گٔیہِ تور تہٕ أسۍ آیہِ یور۔